اسلام علیکم ناظرین، کٲشرین خبر نویسُک شُمار ہیٚتھ چھُ تُہنٛدِس خدمتس منٛز ریاض احمد حٲضِر۔ بیٚیہِ چھِ خبرن ہٕنٛز تفصیٖل۔ جوٚم کِس نگروٹا علاقس منٛز سپٕز حظ تمہِ وِزِ فوجس تہٕ مِلِٹنٹن درمیان جڑپ ییٚلہِ نگروٹا علاقس منٛز موجوٗد 160 فیٖلڈ ریجمنٹ کِس کیمپس منٛز صبحٕچہِ 5:30 بجے پُلسہٕ وردی منٛز ملبوٗز 4 مِلِٹنٹ دٲخل سپدنس منٛز کامیاب سپٕدۍ۔ اتھ موقعس پٮ۪ٹھ آو مِلِٹنٹو طرفہٕ کیمپس منٛز دٲخل سپدنس دوران انہِ کھلہِ گولہِ ہُنٛد استعمال کرنہٕ، یتھ دوران فوجی اہلکارو طرفہٕ مِلِٹنٹن ہٕنٛز کوٗشِش ناکام بناونہٕ باپتھ جوٲبی کاروٲیی تہِ کرنہٕ آیہِ۔ اتھ موقعس پٮ۪ٹھ سپٕدۍ مِلِٹنٹن ہٕنٛزِ گولہِ لگنہٕ کِنۍ أکِس فوجی افسرس سان 3 فوجی اہلکار تہِ ہلاک، یتھ زن اتھ دوران کہیا فوجی جوان تہِ زخمی سپٕدۍ۔ یہِ معاملہٕ پیش یِنہٕ پتہٕ آیہِ درُس جوٚمِس منٛز فورسِز اہلکار مزید متحرک کرنہٕ، یتھ دوران مختلف جاین گاڑٮ۪ن ہٕنٛز تلٲشی ہٮ۪نہٕ باپتھ کاروٲیی تہِ تیز کرنہٕ آیہِ، ییٚلہِ زن امہِ پتہٕ جوٚم اُدھمپوٗر تہٕ سری نگر جوٚم قومی وتھ فورسِز طرفہٕ سیٖل کٔرِتھ یِنہٕ گژھنہٕ باپتھ بنٛد تہِ کرنہٕ آیہِ۔ مِلِٹنٹن تہٕ فوجس درمیان روٗز جڑپ واریاہس کالس تام اتہِ جٲری، یتھ دوران دو طرفہٕ گولہِ ہُنٛد تبودُل سپدن کِنۍ مذکوٗرٕ علاقس منٛز موجوٗد لوٗکن منٛز تہِ زبردست دہشت پھٔہلے۔ تاہم کوٚر فوجن حملس منٛز 4 مِلِٹنٹ ہلاک کرنُک دعوٕ، ییٚلہِ زن ٲخری اطلاع واتنس تام اتہِ تلٲشی ہٕنٛز کاروٲیی تہِ جٲری ٲس۔ یہِ معاملہٕ پیش یِنس سۭتی یوٚدوے ضلعہٕ انتظامیہ نگروٹاہس منٛز تمام سکوٗل بنٛد تھاونٕکۍ احکامات صٲدِر کٔرۍ، تتہِ آیہِ درُس جوٚمِس منٛز فورسٕچہِ ہُریمانہٕ نفری تعینات کٔرِتھ تِمن متحرک روزنٕکۍ تہِ ہدایت دِنہٕ، ییٚلہِ زن نگروٹا تہٕ کٹراہس سان دوٚیمٮ۪ن أنٛدۍ پٔکٮ۪ن علاقن منٛز پیرا کمانڈوزن ہٕنٛز تعینٲتی تہِ عملہِ منٛز اننہٕ آیہِ۔ امہِ علاوٕ آیہِ رِیٲسی ضلعس منٛز موجوٗد ماتا وشنو دیوی ہٕنٛدِس مندرس پٮ۪ٹھ تہِ ہاے الٲٹ جٲری کرنہٕ۔ بھارت تہٕ پٲکِستانس درمیان رلوٕنِس جوٚمہِ کِس رام گڑھ سیکٹرس پٮ۪ٹھ سپٕدۍ آز تمہِ وِزِ فوجس تہٕ مِلِٹنٹن درمیان جڑپ ییٚلہِ مِلِٹنٹو طرفہٕ رام گڑھ سیکٹر کٮ۪ن فُٹ وال تہٕ چملیال پوسٹ کِنۍ یپور ترنٕچ کوٗشِش کرنہٕ آیہِ۔ اتھ موقعس پٮ۪ٹھ آو اتہِ تعینات فوجی اہلکارو طرفہٕ مِلِٹنٹن ہٕنٛزِ کوٗشِش ناکام بناونہٕ باپتھ کاروٲیی کرنہٕ، یتھ دوران 3 مِلِٹنٹن ہٕنٛزِ ہلاکت ہٕنٛز فوجن تصدیٖق کٔر، ییٚلہِ زن اتھ موقعس پٮ۪ٹھ مِلِٹنٹن ہٕنٛزِ گولہِ لگنہٕ کِنۍ سنجے کُمار ناوُک بی ایس ایف اہلکار زخمی سپُد۔ امہِ پتہٕ یوٚدوے فوت سپٕدۍمٕتٮ۪ن مِلِٹنٹن ہٕنٛزِ لاشہِ تُلنہٕ باپتھ بی ایس ایف جوانو طرفہٕ کوٗشِش کرنہٕ آیہِ، تاہم سپُد اتہِ اچانک زوردار دھماکہٕ، ییٚمہِ کِنۍ أکِس ڈی آی جی یس سان 4 فوجی اہلکار زخمی سپٕدۍ، یِمن ہٕنٛز شناخت ڈی آی جی بی ایس کسانہ، انسپیکٹر پرمجیت، کانسٹیبل وکاس تہٕ سربجیت سنگھ رٔنۍ کرنہٕ آیہِ۔ بس بس یہِ چلان بِچٲرۍ رُک رُک یہِ چلان بس بس یہِ چلان بِچٲرۍ رُک رُک یہِ چلان۔ نگروٹا علاقس منٛز سپٕدۍمٕتۍ مِلِٹنٹ حملہٕ پتہٕ کوٚر ریاستی اسمبلی ہٕنٛدۍ سپیکر کویندر گُپتاہس سان مختلف ممبرانی اسمبلیو جایہِ وٲرداتُک دورٕ، یتھ دوران تِمو پانہٕ حالاتن ہٕنٛز سام ہیٚژ۔ اتھ موقعس پٮ۪ٹھ کتھ کٔرِتھ ووٚن کویندر گُپتاہن زِ بھارتی فوجس پزِ پرٛٮ۪تھ وِزِ مِلِٹنٹ حملہٕ رُکاونہٕ باپتھ تیار روٗزِتھ متحرک روزُن، تہٕ یِتھی معاملہٕ پیش یِنۍ چھےٚ مُلکس سان ریاست باپتھ تہِ تشویشناک کتھ۔ हम चैनल डिफरेंट चैनल्स को देख रहे हैं और पाकिस्तान द्वारा एक द्वारा ये जो घुसपैठ की गई है ये बड़ी चिंताजनक है। मुझे लगता है कि सिक्योरिटी फोर्सेस को कहीं ना कहीं अलर्ट रहना होगा। पाकिस्तान में नए जो अपने सेना के प्रमुख हैं उन्होंने ज्वाइन किया है पाकिस्तान से। हमेशा पाकिस्तान इस बात में रहता है कि भारत में घुसपैठ कराई जाए। وادی منٛز روٗد آز تہِ علیحدگی پسندن ہٕنٛزِ کلینڈر مُطٲبِق درُس وادی منٛز ہڑتال جٲری، یتھ دوران وادی ہٕنٛدٮ۪ن ضِلعن منٛز امہِ ہڑتٲلی کالہِ ہُنٛد اثر وٕچھنہٕ آو۔ سری نگرٕ کٮ۪ن بۄن شہر کٮ۪ن علاقن منٛز یوٚدوے آز اکثر کاربٲری سرگرمی مُتٲثر روزٕ، یتھ دوران دُکان ہُنٛد کٲم کار بنٛد روزنہٕ سان سڑکن پٮ۪ٹھ تہِ ٹرانسپورٹُک اثر کُنہِ حدس تام مُتٲثری روٗد۔ تتہِ اوس سِوالنیز کٮ۪ن مُختلِف علاقن منٛز آز کہیان دُکان ہُنٛد کٲم کار کُنہِ حدس تام جٲری، ییٚلہِ زن ریڈن تہٕ پٹرین ہُنٛد کٲم
کام کار برابر جاری رود امہ علاوہ آس آز تہ شہر چن سڑکن پہ لوکچن گاڑین سان کی سواری گاڑی تہ پکان یم کن کن حدس تام شہرس مز عام زندگی بحال ہیچن سپدت ہڑتالی کال ہند اثر رود آز وادی ہندین دومین ضلعن مز تہ برابر جاری یتھ دوران تمام بڑین بڑین کاروباری ادارن ہند کام کار واریاہ متاثر رود یہ زن سڑکن پہ لوکچن گاڑین ہند یون گھن کن حدس تام متاثر رود تاہم اس پٹرین ہند کام کار وادی ہندین یمن ضلع مز تہ برابر جاری ہڑتالی کال کن یود ود روز وادی مز عام زندگی بحال ہیچن سپدت تاہم روز آز تہ سرکاری طور وادی ہندین اکثر دفترن مز ملازمن ہن حاضری واریاہ بہتر سوپرس مز یودے مختلف جائن انتظامیہ طرف کانہ تہ ناستراس واقع رکانہ باپت سیکورٹی ہند سخت بندوبست کرنے اس آمت تاہم آو سوپر قصبس مز زنیو طرف احتجاجی مظاہرے کرنے یت مز شامل مظاہرین اسلام کس حقس مز نعرہ بازی کران اس ات موقع پہ آس مظاہرس مز شامل زن کشیر مز سپدان انسانی حقوقن ہزن پامالین پہ فوری ٹھاک لاگنچ منگ کران تاہم سپد مظاہرین اخرس پہ پرامن پاٹ منتشر جموں کشمیر لبریشن فرنٹ چیئرمین محمد یاسین ملک آیاز تمہ وز شپین علاقس مز پولیس طرف گرفتار کرنا یلی محمد یاسین ملک انشا ناوچ کوری ہند گھر گچھت تمن ہز خبر اتر ہن کی غرض اور گمت امہ پتہ یودوے محمد یاسین ملک جامعہ مسجد مز نماز ادا کرنے پتہ نبر درائے تاہم آئے ات موجود پولیس اہلکارو طرف محمد یاسین ملک احتیاطی حراست مز نن تہ پاو چتر زنشا ناوچ شپین علاقہ روزن واجن لڑکی چھ وادی ہندین کشیدہ حالاتن مز اچھن پیلٹ چھر لگنے کن اچھ گاش نش تہ محروم سپز مز ناظرین تہ وچھان کشور خبرنامہ خبرنامہ روز جاری یتھ نمو تجارتی وقفہ دی گریٹ اورینٹل کوچنگ سینٹر پلوامہ میڈیکل اور نان میڈیکل مضامین میں کوچنگ کے داخلوں کا اعلان کرتے ہیں۔ بارہویں جماعت کے لیے کلاسز 28 نومبر اور گیارہویں جماعت کے لیے کلاسز 5 دسمبر 2016 کو شروع ہونے والے ہیں۔ جلدی کیجیے اور اپنے داخلے کو یقینی بنائیے۔ دی گریٹ اورینٹل کوچنگ سینٹر نیئر ڈسٹرکٹ ہاسپٹل پلوامہ۔ سولیکس انٹرنیشنل اسکول پلوامہ کشمیر اناؤنسز ایڈمیشن فار کلاسز پری نرسری ٹل 5th انٹرنیشنل اسٹینڈرڈ انفراسٹرکچر ود ماڈرن ایمینیٹیز اینڈ اسلامک ایجوکیشن کام اینڈ سرین ایٹماسفیئر ود لیٹسٹ سیکورٹی سسٹم اسپیشیس ڈیجیٹل کلاس رومز ود ایپل آئی فون ٹیکنالوجی ڈائننگ رومز فٹڈ ود آر او واٹر پیوریفائرز میڈیکل روم ود لیٹسٹ اکوپمنٹس ٹو مانیٹر یور چائلڈز ہیلتھ ایکسلنٹ ٹیچنگ فیکلٹی فرام ودن اینڈ آؤٹ سائڈ کشمیر ویل کیپٹ منی زو ورلڈ کلاس انڈور اینڈ آؤٹ ڈور پلے اسٹیشن ٹریننگ سوئمنگ پول اینڈ لائیو ٹی وی چینل ٹو واچ یور چائلڈز ایکٹیویٹی لائیو فرام اسکول ان میچڈ ٹرانسپورٹ فلیٹ اکوپڈ ود جی پی ایس ٹریکنگ سسٹم فار ایڈمیشن وزٹ آور کیمپس ایٹ بنورا پلوامہ اور کال اس آن 01933240074 اور 240075 ریمبر یور چائلڈز اورل ڈیولپمنٹ از اور پرائم فوکس وادی مز یتہ ریلوے انتظامیہ طرف کیہ دہ بروہ کشیدہ حالاتو پتہ بڈگام پہ سری نگر ریلوے اسٹیشنس تام تجرباتی طور ریل سروس شروع کرنا آئی تت آیاز بڈگام پہ بانہل ریلوے اسٹیشنس تام ریل سروس عارضی طور شروع کرنا تاہم ریلوے انتظامیہ ون زدوے نمن ات دوران کھانا دقت باس تیل سپد پگہی پہ بڈگام ریلوے اسٹیشن پہ بانہل ریلوے اسٹیشنس تام ریل سروس شڈول مطابق روانہ ریل سروس شروع سپدن سہ ملازمن تو عام لوکن مز واریاہ خوشی تہ سپزمز ات موقع پہ کت کران وون کینسو سواریو زی ریل مز سوار سپدت تہند واریاہ وق بچنس سان آرام تہ میلان لہذا چھ تم ریل سروس شروع سپدن کن واریاہ راحت تہ محسوس کران بہت خوشی کی بات ہے میں بہت خوش ہوں کیونکہ آج بہت عرصے کے بعد یہ ٹرین پھر سے اسٹارٹ ہو گئی تو ہمیں بہت پریشانی ہو رہی تھی بسوں میں سفر کرتے ہوئے وہ بھی بند تھی اور اپنا کچھ مطلب یہ بھی نہیں تھا مطلب بائک وائک یا گاڑی واڑی اس سے ہم جا سکتے تھے تو ہمیں بہت نقصان ہو رہا تھا آج ہم بہت خوش ہیں کہ ٹرین پھر سے اسٹارٹ ہو گئی سر ٹرین کے یہ فائدے ہے کہ ایک تو بس فیئر بہت کم لگتا ہے مطلب ٹرین سے 10 روپے لگتے ہیں اور اگر ہم جائیں گے بس سے یا
کسی بھی گاڑی سے تو ایک تو ٹائم کی پرابلم ہوتی ہے, ہم 4 بجے پہنچیں گے اننت ناگ, تو فائدہ کیا ہے, اسی لیے ہم ٹرین سے جاتے ہیں, ایک تو ٹائم بھی بچتا ہے اور پیسوں کا بھی کچھ نقصان ہوا, خاص کر اسٹوڈنٹوں کو. سر میں اپنی بات کہنا چاہتا ہوں, میں نے بھی اس سال کچھ پڑھا بھی کچھ نہیں ہوں میں اس سال, تو بہت نقصان ہوا سر, بہت نقصان ہوا, ایک ریلوے کو اور دوسرا جو ہے مطلب یہ لوگوں کو بھی بہت نقصان ہوا ٹرین بند ہونے کی وجہ سے. کہنا چاہتا ہوں کہ یہ جو ٹرین ہے یہ جموں تک جانی چاہیے, بلکہ آگے بھی جموں تک جانی چاہیے, وہ بھی جلدی, کیونکہ ہمیں بہت پریشانی ہو رہی ہے بسوں میں. اسی لیے کیسے اس چیز کو دوبارہ سے شروع کیا جائے, ہم لوگ شروع کرتے ہیں بیکاز آف پبلک سپورٹڈ نیڈڈ, غریبوں کا گاڑی ہے, سو اٹ از دی مسٹ آف دی پیپل, سو وی آر ڈوئنگ اٹ ریگولرلی, ٹوڈے وی آر ٹریولنگ, وی آر ڈوئنگ ٹو بنیال, اٹ ول اسٹارٹ, ریگولر سروس ول اسٹارٹ ویری سون. تو کب تک ریگولر سروس اگر آج ٹھیک رہا تو کل سے ون آر ٹو ڈیز میں پورا سروس ہو جائے گا, سب کا سویدھا ہوگا. حزب کمانڈر برہان وانی کی ہلاکت کے بعد 9 جولائی کو محکمہ ریلویز نے سری نگر بارہ مولہ بانیحال ریل سروس بند کرنے کا اعلان کیا تھا, اب دوبارہ سے ریل سروس کو شروع کیا گیا ہے, 3 مرحلوں میں ریل سروس کو شروع کیا گیا ہے, پہلے بڈگام سری نگر اور اس کے بعد بڈگام بارہ مولہ, اور آج بڈگام بانیحال ریل سروس شروع ہوگی جو بانیحال بارہ مولہ کو کنیکٹ کرے. ریلوے حکام سے ہم نے بات کی, انہوں نے کہا کہ اگر حالات ٹھیک رہے, اگر کوئی ایسا واقعہ پیش نہ آیا تو اس کے بعد ہی کل ڈیسائیڈ کیا جائے گا کر پوری طرح سے بڈگام بانیحال بانیحال بارہ مولہ ریل سروس شروع کی جائے. کیمرہ پرسن سائل کے ساتھ سعید روپ گلستان, نیوز بڈگام. ریل سروس شروع سپدن کے سلسلس مز یودوے آز ریلوے حکام طرف کاکپور ریلوے اسٹیشن تو ون پور ریلوے اسٹیشن سان دومین ریلوے اسٹیشنن پہ سیکورٹی ہن سخت بندوبست کرنے اس آمت, تتہ آئے آز پنزگام تو یجبیر ریلوے اسٹیشنس درمیان کینسو شرپسند نفرو طرف ریل سروس رکاونچ کوشش کرنے, یا دوران یمو شرپسند نوجوانو طرف ریلوے ٹریکس نقصان واتنچ کوشش کرنے آئی. تاہم آئے ات موقع پہ ذرائع مطابق ریلوے حکام تو پولیس طرف مظاہرین ثران باپ شیلنگ استعمال کرنا, تاہم چھ ریلوے ٹریکس پہ سپدمت نقصان پتہ بڈگوم بانہل ریل سروس شروع سپزم. پریویٹ سکول انتظامیہ طرف بچن نش پتمین نامسعید حالاتن ہند وقت ٹیوشن تو ٹرانسپورٹ فیس وصول کرنس خلاف کور آز کشمیر سول سوسائٹی ہند اتواس بچن ہندو والدین سری نگر چہ پریس کالنی مز احتجاجی مظاہرہ, یا دوران تمو پریویٹ سکول انتظامیہ پہ الزام لو زی تم بچن فیس ادا کرنے باپت مجبور کران, تمو الزام لویمت زدوے سرکارن ماس پروموشنی ہند اعلان کور, اما پز سکول انتظامیہ طرف بچن نش پرنٹنگ چارج تہ وصول کرنے یوان, تمو سرکارس اپیل کرمت زم گھن یتھس سنجیدہ معاملس مز چھپ کرنے بجائے مداخلت کریں. ہر کوئی انڈسٹری متاثر ہوئی ہے, چاہے وہ ریڈے والا ہو, آٹو والا ہو, ٹوریزم انڈسٹری ہو, کوئی ہو, ہر کوئی, جبکہ ابھی ایگزام نہیں ہوئے تو پرنٹنگ چارج لے رہے ہیں, پروگرس کارڈ بنا رہی ہے, یہ پورا ظلم ہو رہا ہے. جی این وار صاحب جو اس وقت کہتے ہیں کہ میں پریزیڈنٹ ہوں پرائیویٹ سکول ایسوسیشن کا, وہ لوگوں کو دھوکہ دے رہا ہے, کس نے بنایا اس کو پریزیڈنٹ؟ اس لیے ہم یہ پروٹیسٹ کرتے ہیں, اگر اس پہ گورنمنٹ اسپیشلی نعیم اختر ڈائریکٹر ایجوکیشن نظر ثانی نہیں کرے گا تو ہم سڑکوں پہ آئیں گے. وہ ہر ایک پیرنٹس کو یہی بولتے ہیں کہ آپ یہاں سے بچوں کو نکال دیجئے اور نہیں تو ہم ٹرمنیٹ کریں گے, مجبور کر دیں, یہ الیگل ہے. دیکھیے ہر ایک آدمی یہی سوچتا ہے. اور دوسرا چیز ہم نے ایک چیز اسپیشلی یہ دیکھا ہے, کہیں سے لاسٹ ایئر بھی ہماری جے کے چینل نے لائیو ایک انٹرویو لیا تھا جس میں جی این وار صاحب تھے, جس میں میں نے اس کا اپریشیٹ کیا اور اس وقت میں اس کا بڑا شکر گزار تھا. اس وقت اس نے ایک دن پہلے بولا تھا کہ ہم سکول بند کرنے جا رہے ہیں. آج میں تمام پیرنٹس جتنے بھی ایسوسیشن ہیں سارے سکولوں کے, ان کے سامنے ہم بول رہے ہیں جو کہ ہم لوگوں نے مل جل کے یہ فیصلہ کیا ہے, ہم اس چیز کا ویلکم کرتے ہیں, جی این وار کا بھی ویلکم کرتے ہیں, سارے پرائیویٹ سکولوں کا ویلکم کرتے ہیں کہ انہوں نے یہ بولا کہ ہم سکول بند کریں گے اور ہم اس دن کا ویٹ کر رہے ہیں کہ وہ کس دن ہم کو چارج دیں گے. کشمیر سول سوسائٹی از ٹیکنگ دا ہول چارج آف دا ہول پرائیویٹ سکول, یہ ہمارا ذمہ ہے کہ ہاؤ وی رن, ہم کیسے چلائیں گے ان سکولوں کو الانگ ود دا سیم اسٹاف ممبرس, 50% فیس کم کر کے 25% سیلریز ہائی کر کے سیلری کو ود دا سیم اسٹاف, اونلی مینجمنٹ شوڈ بی چینج, ان کی منمانی نہیں چلے گی.
محکمہ صحت کے اہتمام آواز جمس مز دون دہن تام جاری روزن واجن انٹرنیشنل کانفرنس یو سانز کرنا یت مز صحت ریاستی وزیر بالی بھگت مہمان خصوصی رنگ موجود اس زن ات موقع پہ ملکی تو غیر ملکی ریاستن سی تعلق تاون والین ماہر ڈاکٹرن سان سکول بچ موجود اس ات موقع پہ یت رنگا رنگ پروگرام پیش کرنا آئے تت و تفصیلات فراہم کرت صحت وزیرن کت کران زت کانفرنس مز یہ ملکی تو غیر ملکی ماہر ڈاکٹروں طرف مفت طبی ریسرچ کر یم سیت ریاست کین طالب علم سان یت کین ڈاکٹرن تہ کی نو ہچن باپت میل کانفرنس کا یہاں پر ادھاٹن کیا ہے یہ انٹرنیشنل کانفرنس جو دو دوس یہاں چلے گی اس میں انڈیا اور ابراڈ باہر سے نیدرلینڈ سے بھی بہت سارے ڈاکٹرز ایکسپرٹیز جو آئے ہیں جو اس میں پارٹیسپیٹ کریں وشیش کر کے یہ جو انٹرنیشنل کانفرنس ہے یہ جو ایمرجنگ ٹرینڈس ہیں ابھی اس میں بائیو میڈیکل ریسرچ میں اس کو یہاں پر دو دن اس کے اوپر یہاں پہ ڈیلیبریشنز ہوں گی اور یہاں مجھے لگتا ہے کہ جموں کشمیر کی جو ہمارے یہاں فیکلٹی ممبرس ہیں ڈاکٹرس ہیں اور جو اسٹوڈنٹس ہیں ان کو بہت کچھ دو دن میں یہاں پہ سیکھنے کے لیے بھی ملے گا اور اس کا ہمیں جموں کشمیر واسیوں کو بھی یہاں پر اس چیز کا بہت آنے والے دنوں میں جو لابھ ہونے والا ہے۔ ضلع ترقیتی کمشنر ورمول ڈاکٹر ناصر احمد نقاش سند صدارتس من سپد آز ضلع صدری چی کمیٹی ہز جائز میٹنگ ہن سنز یت مز مختلف بینکن ہند عہدیدار موجود اس یل زن ات موقع پہ ڈسٹرک لیڈ بینک افسر الطاف احمدن تفصیلات فراہم کرت وون زی ستمبر ریت کس اخرس تام آئی مختلف سکیمن تحت 12,468 مستقینن من 233.55 کروڑ روپیہ تقسیم کرنا یہ زن زراعت سیکٹر سکیم تحت ان والین ضلع کن مستقینن من 83.55 کروڑ روپیہ بگرن آئی ات موقع پہ آو بینک عہدیدارن پہ زور دن زی تم گھن بلاک سترس پہ زانکاری پروگرام ہن سانز کرت متعارف کرنا آمتن سکیمن ہند حوالہ لوکن زان فراہم کریں۔ جمکس نروال علاقس مز کی دہ برو برمہ کے شیتن مہاجر عیالن ہند رہائشی ڈانچہ یت نارویر دات ست ناربو سپد یت مز چور نفر ناربو سپدن کن فوت تہ سپد تت کور آز حج تو اوقاف کے ریاستی وزیر مملکت سید فاروق احمد اندرابین علاقہ دورے یا دوران تمو نار ست سپد مت متاثر عیالن ہز خبر اتر ہز ات موقع پہ آو وزارت حج تو اوقاف مز متاثر عیالن نقدی امداد تہ فراہم کرنا۔ کشیر مز یودوائی شمال تو جنوب کین جنگلن مز جنگل سمگلرو طرف ناجائز طور کلی ژٹن سلسلہ برابر جاری چھ تتہ چھ متعلق محکمہ امہ حوالہ خاموش بہت تماش تہ وچھان کوکرناگ کس ڈکسم کین جنگلن مز پتمیو تریو دہو پیٹھ جاری نار رود آز برابر جاری یم کن جنگلس مز موجود کہیا کلی نار بج سپدن کن نقصان تہ سپد امہ حوالہ چھ باسان زی نار لگنے نش شاید چھ متعلق محکمہ تہ ریاستی سرکار تہ بے خبر تو یودوائی ات معاملس مز فوری اقدامات تلت جنگلن مز تعینات ملازمن خلاف کاروائی عملی مز ان تیل آس نو سو وقت دور یل کشیر ہند لوک امہ سرمایہ نش محروم سپدن۔ سوپر کس رفیع آباد جنگلس مز جنگل سمگلرو طرف کلی ژٹن کے حوالہ یودوائی رات گلستان نیوزی پہ خبر نشر سپز تتہ چھ پولیسن امہ حوالہ متحرک سپدت پان جنگلن ہند دور کرنے پتہ ناجائز طور ژٹنہ آمس لکر برآمد کرمز یا دوران 54 لکری گیل برآمد کرنے سان ژٹن آمت ال پل 200 کلی پولیسن ضبط کرن تہ دعو کور۔ جموں کشمیر پولیسن آز اکس سیکہ اطلاع واتن پتہ مال بردار گاڑی مز نشہ دواہن ہز بوتل برآمد کرن دعو کورمت تفصیلاتوں مطابق آو پولیس طرف سنگم علاقس مز اکہ مال بردار گاڑی ہز تلاشی ہن یت مز پولیسن 1,000 نشہ دوا بوتلن سان 1,962 دوا پل تہ برآمد کرن دعو کور یہ زن ات دوران پولیسن گاڑی ہند ڈرائیور گرفتار کرنے سان گاڑی تہ پنس تحویلس مز نت مزید چھان بین تہ شروع کر۔ پولیس پوسٹ سنگم نے ایک ٹرک انٹرسیپٹ کی جس میں تلاشی کے دوران کافی زیادہ نارکوٹک سبسٹنس پائے گئے جس کو عین وقت عین موقع پہ ہی ضبط کیا گیا اور اس ضمن میں دو اشخاص کو گرفتار کیا۔ مزید کاروائی بامل لائی جا رہی ہے۔ اس سے پہلے بھی پولیس پور سنگم اور بجبہاڑا پولیس نے مل کے کافی مقدار میں نارکوٹک سبسٹنس ضبط کیے جس میں پاپ اسٹرا 97 کے جیز کے آس پاس تھا اور براؤن شوگر کے قریب 24-25 پیکٹس پائے گئے۔ دوران تفتیش جتنے لوگوں کے بھی نام اس میں آ جائیں گے ان کے خلاف بھی سخت سے سخت کارروائی کی جائے گی۔ ہم عوام سے یہ ریکویسٹ کرتے ہیں کہ وہ اپنا تعاون پیش کریں۔ تو ناظرین مزید خبروں برونچ پیش تجارتی وقفہ۔
دینی اور مروجہ تعلیم کا منفرد اور بہترین تعلیمی ادارہ ایس ایس ایم سر سید مشن اسکول نور باغ شاہین محلہ سری نگر، جہاں پہ پری نرسری سے آٹھویں جماعت کے لیے داخلہ کھلا ہے۔ داخلہ فارم آپ دفتری اوقات کے دوران اسکول سے حاصل کر سکتے ہیں۔ رابطہ کرنے کے لیے ان فون نمبرات پہ فون کریں 9419880206 9596443780 ایس ایس ایم سر سید مشن اسکول نور باغ شاہین محلہ سری نگر۔ بیٹی بچاؤ بیٹی پڑھاؤ، گبر اگر نور چھو کور چھو نورستان۔ پیدائش سے قبل بچے کا جنس پتہ کرنا قانون جرم ہے۔ ایسے جرم میں ملوث والدین اور ڈاکٹر کو 3 سال کی قید اور 50,000 روپے تک کا جرمانہ ہو سکتا ہے۔ جرم ثابت ہونے پر ایسے کلینکوں کی رجسٹریشن بھی منسوخ کی جا سکتی ہے۔ مفاد عامہ میں جاری چیف میڈیکل آفیسر بڈگام۔ جموں کشمیر بینکس مز ریلیشن ایگزیکٹو اسامیو باپت انٹرویو دن والوں ومیدوارو بینک حکامس اپیل کرم تہد سلیکشن لسٹ گھہ مشتحر کرنے یون۔ تمو الزام لوم انٹرویو دن پتہ زوری گھن باوجود تم سلیکشن لسٹ مشتحر کرنے یوان، یم کن تم ذہنی پریشانی مز ہین آمت تمو متعلقہ حکامس حتمی لسٹ مشتحر کرنچ اپیل کرم۔ وارمل ضلع مز آیاز پٹن کس ماموسا گامس مز ناجائز طور قبضہ کرت کھڑا کرنا آمت کہیا تعمیری ڈانچہ محکمہ مال طرف گراونا، ات سلسلس مز تحصیلدار پٹن سعید فہیم سز قیادتس مز کور آز متعلقہ محکمہ چہ اکہ ٹیم علاقک دور، یتھ دوران تمو علاقہ مز نیرونی کولہ پیٹھ کھڑا کرنا آمت عارضی تعمیری ڈانچہ گرو، یمہ پتہ یہ کول زرعی زمین باپت یلہ تراؤن آئی۔ تاہم آو ات موقع پہ لوکن سرکاری زمینس پہ ناجائز طور قبضہ کرت تعمیرات کھڑا کرنچو کاروائیو نش پتھ یہ باپت تن۔ تو اس ونکس روزر کول کڑان یہ صحیح پاٹ کڑان کیا دپ اوترا تو 10 فٹ ہمو تھائے 20 فٹ اکیا تھی وچو اہم سب پاٹ 20 فٹ کول تو یہ بلس شیتن کھران یہ کول حس سری نگرس مز آیا آز محکمہ لاوڈا طرف انہدامی کاروائی جاری تھوت نگین تو نہرو پارکہ نش ناجائز طور قبضہ کرت کہیا تعمیری ڈانچہ گراونا، ات موقع پہ انہدامی ٹیم ست سی آر پی ایف اہلکار تہ موجود روزت کام کران، یتھ دوران لوکن یژو کاروائیو نش پتھ ین باپت اپیل کرنا آئی۔ امہ حوالہ چھ اکثر لوکن ہند ون زدوئی جھیل ڈل جازبہ نظر تو بناونا تو ڈلس اند پک تعمیرات کھڑا کرنک سلسلہ خود غرض عنصرو طرف برابر جاری، تاہم تعمیرات کھڑا کرنے وز کت محکمہ لاوڈا بہت آسان، یہ زن کیسن لوکن ہند الزام شاید ما متعلقہ محکمہ ملازم یتھن نفرن ست رلت ملت کام کران۔ پودخا پیٹھ بابا ریشی کن گھن واجنہ سڑکہ ہز خستہ حالی کن علاقہ لوکن واریاو مشکلات کن گزرن پیوان، لوکن ہند الزام یدوئی سوپر پیٹھ پودخا کن محکمہ پی ایچ ای طرف آبچ سہولیت دستیاب آسن مخ آب پائپ نصب کرنے آمت، تاہم یہ پائپ پتمہ اکہ ہفتہ پیٹھ سڑکہ ہز شیر پور کرنس دوران پھٹمچ، یم کن لوکن کہیان مشکلات ہند سامنا کرن پیوان۔ یہ معاملہ اے ڈبل ای ایس سوپر سعید عبدالرشید سز نوٹس مز تنہ آمت۔ تو درست ملکہ سان یہ درست ریاست جموں کشمیر مز روپیہ تبدیل کرنے کے فیصلہ ست عام لوگ پریشانی مز ہین آئی، تت بنڈپور سونواری علاقہ مز قائم جموں کشمیر بینک چی اے ٹی ایم مشین مز روپین ہز عدم دستیابی کن لوگ واریاہ پریشان، لوکن ہند ون یدوئی تم پریت دہ صبح صبح لائنن مز کھڑا روزت اے ٹی ایم مز روپیہ کڑنے باپت واری ہند انتظار کران، تاہم اے ٹی ایم مز روپین ہز عدم دستیابی کن صرف مزید پریشانی مز ہین آمت، تمو مانگ کرم زوائ عوامی مسئلہ فوری حل کرنے باپت گھن اقدامات تلنے۔ تو ناظرین ویشن خبر نزک شمارہ اند تو روزیو وچان گلستان نیوز اڑ بج سپدی اردو خبر نامہ پیش کران خالد منتظر، مے دیو اجازت، خدا سوال۔